وننس اندر تشس بہ حق بجانب میں ناچیزن چھو یت جائی بہ ون یت مسجد اندر مگر یت جائی قریب قریب یت علاقہ سندر کنوشت شیتس دائی شیتس عراون تقریر کرمت یل منزگامک علاقہ اس کمیونزمک شکار گمت کمیونزمک شکار اس گمت اوسس لکٹ بوڑ عالم اس سوت اس سو اس مولانا صدر الدین صاحب حسن پورا اللہ تعالیٰ کنس مغفرت بیئی میون اک ساتھی اک مگر میں زیٹھ اس غلام محمد بٹ شمسی پورا بس یمے اس امہ سات بڑ زمبلگ بوسس لکٹ انسان آیت چھم یاد مے پور ومے یبتگی غیر الاسلام دینن فلن یقبل منہ وہو فی الاخرت من الخاسرین امہ کس شرحس اندر شاید کیا اس مے توگمت امہ سات ون اور خطبس دوران آئی سلپ لکٹ سلپ اکی موجود تھی بیے اکہ لٹہ سلپ اندر اس لکھت تہ ہسا ونو ون زی ملک چھ توت واتن یت کنس انسان سن فوٹو آزاد کیا میشی آخرس پہ تراؤن یل تھی یڑ تشن کھسمت بہرحال پہ مے ذمہ داری سلپ آئی سوال آئی مسائل آئی تنظیمی پروگرام بہ کر کوشش کم وقت اندر یہ سورے واتنس ان شاء اللہ سلپ اس لکھت تہ ہسا ونو یت گرس اندر فوٹو آزاد اوت چھ ملک اچان کی چونکہ ملک الموت تہ ملکی اس تھو پانس س فوٹو یا تھو ہون اکھ کیا غلام محمد بٹن اس ونمت یت گرس اندر نبر کن ہون آئی فوٹو آزاد البتہ جنگلن اندر بکروالن جب رچن خاطر اگر ہون آمن دریت اجازت مگر بلا وجہ بستی اندر یت نمہ قسم کا خطرہ ہون تون دروازس پہ گنڈت ات دیت اجازت رسول رحمت صلی اللہ علیہ وسلم سلپ اس لکھت اک ون تہ فوٹو بیے ون تہ ہون تریم چیز ونو یت گرس اندر کان خاتون آڑن آز وچھو گرن ہند حال الا ماشاء اللہ ٹی وی وچھن وز سری نگر پہ منزگام تائ بانہال پہ اوڑی تائ پہلگام پہ اہربل تائ گرن ہند حال وچھو سانین گرن اندر سانہ بچی نشہ کوری آسن بالکل برہن کل کل آسن بالکل پرد بغیر اس پرس گور کون فسکم وحلیکم نارا بس پانس تو تہ یاد دہانی کر پہ گرن اندر ان چیزن کن توجہ دن غلام محمد بٹن اسم ترنوے چیز پرمت یہ حدیث مبارک سلپ اندر اس لکھت اس تھو پانس ست اک خون اس نش ملک موت کہین مگر سوال آو مے بہس سٹھا کم علم ونکن تم مگر تو چھس کھڑا ہیکن گھت وہ کیا ون بات جواب بہت سار قرآن مجید من جواب حدیث من جواب مگر من یرد اللہ بہ خیرن یفقہ فی الدین یہ فرمو رسول رحمت صلی اللہ علیہ وسلم اللہ تعالیٰ کنس رسر چھ پسند کرن تمس دین فہم دون مے پیو یکدم یاد مے ہے ہونین چھنا زو کرن اول رب العالمین اس تمن کرن زو تمس سوچ تہ زو کرن اور ام سو انقلاب اخت علاقس اندر بلکہ گئی آواز تم تجھ پت ریس ہون آواز ستھی بہان بنو رب العالمین مے کر ہدایت چھن کنس پیغمبرس ات مگر بہان بنو رب العالمین آسما کنس کا دکا ون تثر مگر کمیونزمس گو بیول تمی دہ جائے اس یہ جائے اس یہ مسجد اس بدل گاس اس تر پت جن کی گاس اس تر اور میانے عزیز نوجوان بس لازم زان تہ تائ تاریخ واتن یت جائے جامع اہل حدیث قدیم منزگام مولانا انور شپیانی رحمت اللہ یارہ محدث کشمیر مولانا عبد الغنی شپیانی رحمت اللہ یارہ تمہ پتہ تہند یہ فرزند فرزن دوم فرزن مولانا عبدالحمید شپیانی رحمت اللہ علیہ
محترم تاری صٲبُن والدِ محترم رۄب کٔرِن تاری صٲبَس شِفایہِ کٲمِل عطا، مولانا عبدالحمیٖدَس کٔرِن جنت الفردوس عطا، اور عبدالحمیٖدَس پتہٕ ؤری وادن، مےٚ چھَنہٕ پتہ سُہ آسہِ ییٚتہِ کٮ۪ن روزَن والٮ۪ن پتہ، ؤری وادن کٔر ییٚتہِ خدمت کِتابہٕ سنت کہِ دعوتٕچ مولانا عبدالحق شُپیانی، مولانا تاری صٲبُن برادر گُزریو، رۄب العالمیٖن کٔرِنَس جنت الفردوس عطا، سانٮ۪ن مالٮ۪ن ماجن سان، سانٮ۪ن اصلافن سان، سانٮ۪ن سارنٕے وۄستادن سان، ییٚمہِ جماعت کٮ۪ن تِمن بُزرگن سان یِم زن اسہِ نِش اسہِ برونٛٹھ درٛایہِ، سارنٕے مُسلمانن اللہ تعالیٰ کٔرِن مغفرت۔ لہذا چھُس بہٕ ونان یِم منٛزگام، یہِ چھُ جماعتہِ اہلِ حدیٖثُک اکھ روحٲنی مرکز، اور یہِ مضبوٗط آسُن چھِ ییٚتہِ کٮ۪ن لوٗکن ہٕنٛز ذِمہٕ دٲری، سٲنۍ ذِمہٕ دٲری، ییٚتہِ جان خطیٖب فراہم کرُن، سُے مُستقِل آسُن، یہِ چھِ تنظیٖمٕچ ذِمہٕ دٲری، یہِ چھِ سٲنۍ ذِمہٕ دٲری، ییٚتہِ اَمہِ مدرسہٕ خٲطرٕ اکھ بہتریٖن وۄستاد فراہم کرُن، یہِ چھِ اَسہِ سارنٕے ہٕنٛز مُشترک ذِمہٕ دٲری، اور یِہوے چھِ کِتابہٕ سنتٕچ بہتریٖن آبیٲری۔